مول چھُ ونان، گژھ کوٚر مےٚ دستگیٖرس حوالہٕ۔ واضح بوٗزِو کتھ، توحیٖدس گژھِ نہٕ تھاوُن پردٕ۔ موج چھِ ونان، کوٚر مےٚ ریٚشہٕ مٲلِس حوالہٕ۔ چھِنا ونان؟ مام چھُ ونان، گژھ کوٚر مےٚ سخی زین الدینس حوالہٕ۔ یہِ چھُ واپس پھیران نیٚچُو، دپان چھُس، نہ، فی امان اللہ۔ چون سخی زین الدین تہِ رۄبس حوالہٕ۔ پیغمبر صلی اللہ علیہ وسلم ییٚلہِ کورٮ۪ن اوس رۄخصت کران، کیٛاہ اوسُکھ ونان؟ فی امان اللہ۔ کٕہٕنۍ نہٕ حفاظت کرن وول، کٲنٛسہِ ہٕنٛدِس حفاظتس اندر نہٕ میانہِ زندگی پناہ، صرف حفاظت کرن وول ذاتِ پاکِ حضرت۔ گوٚو ماسہِ اختلاف، گوٚو پۄپھِ اختلاف، گوٚو مٲلِس اختلاف، یہِ کیٛاہ نیٚچوا؟ یہِ ونان بدلٕے بوٗلیا۔ دپان چھُس پرٛٮ۪تھ اکھ دِمے گرِ کڑتھ نٮ۪بر، اگر نہٕ باز یِکھ۔ نیٚچوٗ چھُس دپان، نہ، وٕنۍ پرکھ قربان جانورس دعا، ان صلاتی و نسکی و محیای و مماتی للہ رب لا شریک لہ و بذلک امرت و انا من المسلمین۔ وٕنۍ پرکھ ابا جانا، دپیس، میون زندٕ روزُن، میون مرُن کٔمۍ سٕنٛدِ خٲطرٕ؟ لا شریک لہ۔ میانہِ زندگی منٛز چھُنہٕ کٕہٕنۍ شریٖک۔ بس چھُ میانہِ زندگی کنٹرول کرن وول ذاتِ پاکِ حضرت اللہ۔ مےٚ چھُنہٕ کٕہٕنۍ مارن وول سوائے ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ، لا شریک حضرت اللہ جل شانہ جل ذکرہ۔ کیلنڈر وٕچھِو، بوموارِ دۄہ ما گوٚڈوٕ صاف نام؟ انا للہ و انا الیہ۔ ہتہٕ حض، یہِ چھُ تۄہہِ اجازت۔ أسۍ چھِنا ہُم، کتھ تھٲیِو یاد، أسۍ چھِنا، أسۍ چھِ مانان، نہ چھِ أسۍ ترٛیٚیِم کران ساتھ نام، نہ چھِ أسۍ ترٛوہٲیِم کران ساتھ نام، نہ چھِ أسۍ صفرس منٛز کران خاندر، نہ چھِ أسۍ صفرس منٛز دِوان کٕن۔ انا للہ و انا الیہ۔ صفرس منٛز چھِنہٕ أسۍ کٕن دِوان کینٛہہ، صفرس منٛز چھِنہٕ أسۍ خاندر کران۔ محرمس منٛز چھُ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛز شہادت گٔمٕژ، لہذا چھِنہٕ أسۍ محرمس منٛز تہِ خاندر کران۔ یِم سٲری چیٖز دُتکٲرۍ اسلامن۔ دوٚپُن، نہ، ترٛیٚیِم ٲسۍتن، ژوٗرِم ٲسۍتن، پوٗنٛژِم ٲسۍتن، جُپھ ٲسۍتن، تاخ ٲسۍتن۔ جُپتُک قسم تہِ ہاوان پروردگار، تاخُک قسم تہِ ہاوان ذاتِ پاکِ حضرت اللہ۔ یہِ مٲنۍزیو نہٕ کینٛہہ، برٛٲر درٛایہِ بٕتھِ کِنۍ، کوتُر چھُ پھانٛگان، کتی چھِ پھانٛگان، جانور چھُ پھانٛگان، یہ سب کچھ اللہ کے ہاں ناقابل منظور ہے۔ الطیرۃ من الشرک، ترٛیٚیہِ لٹہِ۔ الطیرۃ من الشرک، الطیرۃ من الشرک۔ بدشگونی چھو شرک، بدشگونی چھو شرک۔ برٛٲر درٛاے بٕتھِ، ہوٗن درٛاو بٕتھِ، کوتُر چھُ پھانٛگان، راتھ منٛگُل وٕچھ، یِم سٲری چیٖز چھو بدشگونی۔ اتھ آو منع کرنہِ اسلام تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ چھِ یِم چیٖز نال ولان، خبر کوٗتاہ ٲسۍتن ریش زیوٗٹھ، خبر کوٗتاہ ٲسۍتن موحد پننِس پانس ونان، منٛزٕ چھُس أنٛدٕرۍ کِنۍ گژھان تشویش، خبر مےٚ ما کوٚر غلطی۔ لُکھ چھِ دپان، بوموار چھُ گوٚب، مےٚ کوٚر بوموارِ دۄہ ساتھ نام، خبر سیٚزرٕے گوٚژھ روزُن یتھ خاندرس۔ منٛزٕ چھُ اہل حدیثس تہِ تشویش، منٛزٕ چھُ موحدس تہِ تشویش۔ نہ سا خبر ترٛیٚیمہِ کوٚر مےٚ ساتھ نام۔ دپان ہسا صفر، مےٚ ما کوٚر غلطی، صفرس منٛز دیُت مےٚ مکانس۔ وما من الا، اسہِ منٛز چھُنہٕ کٕہٕنۍ ییٚمِس نہٕ منٛزٕ یہِ بدشگونی چھِ نال۔ ولكن الله يذهبه بالتوكل۔ یہِ بدشگونی چھِ دوٗر گژھان ییٚمِس یوٗتاہ پژھ آسہِ، وۄمید آسہِ کٔمِس پٮ۪ٹھ؟ ذاتِ پاکِ حضرت اللہ۔